I wish I had a house of my own. کاش مےٚ آسہِ ہے نا پنُن مکانہٕ۔ کاش مےٚ آسہِ ہے نا پنُن مکانہٕ۔ Get me a chair, please. تَلہٕ سا مےٚ دِتہٕ اکھ کُرسی مہربٲنی کٔرِتھ۔ تَلہٕ سا مےٚ دِتہٕ اکھ کُرسی مہربٲنی کٔرِتھ۔ When was it built? یہِ کر اوسُکھ بنوومُت؟ یہِ کر اوسُکھ بنوومُت؟ She plays the guitar. أمِس چھُ گِٹار وایُن تگان۔ أمِس چھُ گِٹار وایُن تگان۔ Who broke the vase? گملہٕ کٔمۍ پھُٹروو؟ گملہٕ کٔمۍ پھُٹروو؟ Children should play outside. شُرٮ۪ن پزِ نیٚبرٕ گِنٛدُن۔ شُرٮ۪ن پزِ نیٚبرٕ گِنٛدُن۔ He is a good violinist. یہِ چھُ اصل وایلن بجاوان۔ یہِ چھُ اصل وایلن بجاوان۔ He lives next to me. یہِ چھُ مےٚ نزدیٖکن روزان۔ یہِ چھُ مےٚ نزدیٖکن روزان۔ Give me a hand with this bag. یہِ بیگ تُلنس کرتہٕ مےٚ مدد۔ یہِ بیگ تُلنس کرتہٕ مےٚ مدد۔ He grows rice. یہِ چھُ دانِچ کاشتکٲری کران۔ یہِ چھُ دانِچ کاشتکٲری کران۔